السلام علیکم, dear students. Our today's topic is writing chemical formula. سون أزیُک ٹاپِک یُس زَن چھُ، یہِ چھُ أسۍ کِتھ کٔنۍ لیکھو اکھ کیٚمِکل فارمولا۔ گۄڈٕنِچ کَتھ چھِ، أسۍ کیٛازِ لیکھو کیٚمِکل فارمولا؟ کیٚمِکل فارمولا چھِ أسۍ برابر تِتھَے کٲٹھۍ لیکھان، یِتھ کٲٹھۍ أسۍ کُنہِ چیٖزُک یا کُنہِ جایہِ ہُنٛد ایڈرَس لیکھان چھِ۔ چوٗنٛکہِ دُنیاہَس منٛز یُس تہِ کانٛہہ گوٚبُر میون چیٖز چھُ، تَتھ چھُ کیٚمِکل نیچر۔ پرٛٮ۪تھ کُنہِ کَمپاوُنٛڈَس چھُ پَنُن کیٚمِکل نیچر۔ ییٚلہِ تَتھ کیٚمِکل نیچر چھُ، تہٕ تَتھ منٛز چھِ مالیکیوٗلٕز، تَتھ منٛز چھِ ایٹمز أکِس according to law of constant proportions، تَتھ منٛز چھِ أکِس فِکسٕڈ پرٛپورشَنَس منٛز ایٹمز، تَتھ منٛز چھِ أکِس فِکسٕڈ پرٛپورشَنَس منٛز مالیکیوٗلٕز۔ تہٕ کۭتیٛاہ مالیکیوٗلٕز، کُس ایٹم یا کُس مالیکیوٗل، کُس ایلِمٮ۪نٛٹ کَتھ ایلِمٮ۪نٛٹَس سۭتۍ رٔلِتھ چھُ تہٕ کَتھ پرٛپورشَنَس منٛز رٔلِتھ چھُ، سُہ لیکھنہٕ خٲطرٕ، سُہ پوٗرٕ رِپرٛزَنٛٹ کَرنہٕ خٲطرٕ تِژھ اَکھ فارمولا لیکھٕنۍ، یُس اَسہِ فارمولا تَرِ فِکرِ کہِ اَتھ منٛز کُس کُس ایلِمٮ۪نٛٹ چھُ، کَتھ ریشوَس منٛز چھُ، تَتھ چھِ أسۍ وَنان کیٚمِکل فارمولا۔ اگر تۄہہِ سکوٗلَس منٛز گوٚبرٕ میون وٕچھمُت آسہِ، ساینَس لیبارٹری منٛز چھِ اَسہِ آسان واریاہَن چیٖزَن نیٚبرٕ کَنۍ ناو لیکھِتھ، تہٕ تِمَن چھِ أسۍ آسان اَکھ ناو پَنُن لیکھِتھ، ناوَس تَلہٕ کَنۍ چھِ اَکھ عجیٖب غریٖب فارمولا اَکھ آسان لیکھِتھ، یَتھ منٛز نمبٲرٕس چھِ آسان لیکھِتھ، بیٚیہِ چھِ آسان لیٹٲرٕس لیکھِتھ۔ لیٹٲرٕس چھِ آسان کیپٹلَن منٛز لیکھِتھ، بیٚیہِ چھِ آسان نمبٲرٕس بۄنہٕ کَنۍ لیکھِتھ۔ اَتھ چھِ أسۍ گوٚبُر وَنان کیٚمِکل فارمولا۔ کانٛہہ تہِ چیٖز، مِثال اگر أسۍ گَرِ نِمو میٚژ، سیرِ، دروازٕ چھِ اَسہِ، پَلو چھِ لٲگِتھ، چاے چھُ، نوٗن چھُ، یِم سٲری چیٖز یِم زَن چھِ، یِمَن چھُ کیٚمِکل نیچر۔ تہٕ یِمَن سارنٕے ہٮ۪کو أسۍ، اگر یِم أسۍ اینَلایز کَرو، یِمَن منٛز کُس کُس کَمپاوُنٛڈ چھُ، تِمَن چھِ أسۍ وَنان، أسۍ ہسا چھِ یہِ، سۄ چھِ، تَمہِ حِساب ہٮ۪کو أسۍ تِہِنٛز پَنٕنۍ کیٚمِکل فارمولا لیکھِتھ۔ تہٕ یِم زَن یِم ایٹمز تہٕ مالیکیوٗلٕز چھِ، یِمَن تہِ چھِ برابر تِتھَے کٲٹھۍ سوشَل لایف آسان، یِتھ کٔنۍ اَسہِ چھِ۔ یِم چھِ أکِس اَکھ پرٛزناوان، أکِس اَکھ سۭتۍ اِنٹریکٹ کَران۔ آسان کیٛاہ چھُ یہِ؟ یِم کِتھ کٔنۍ چھِ أکِس اَکھ سۭتۍ اِنٹریکٹ کَران؟ اَتھ چھِ أسۍ وَنان گوٚبُر میون کَمباینِنٛگ کیپیسِٹی۔ کَمباینِنٛگ کیپیسِٹی گٔے کیٛاہ؟ یعنی یِتھ کٔنۍ أکِس اِنسانَس چھِ زٕ اَتھٕ، یہِ چھُ دۄیو اَتھو سۭتۍ دۄن نفرَن تھپھ ہٮ۪کان کٔرِتھ۔ تِتھَے کٲٹھۍ چھُ پرٛٮ۪تھ کُنہِ ایٹمَس پَنٕنۍ پَنٕنۍ کَمباینِنٛگ کیپیسِٹی آسان۔ اگر أسۍ ایٚگزامپٕل نِمو، یَتھ ایٚگزامپٕلَس منٛز چھِ أسۍ وٕچھان اَکھ آکٹوپَس، بیٚیہِ چھِ أسۍ وٕچھان اَکھ اِنسان اَکھ۔ چھا سا گوٚبُر میون؟ کَمباینِنٛگ کیپیسِٹی سَمجھنہٕ خٲطرٕ۔ آکٹوپَسَس اگر أسۍ وٕچھو، أمِس چھِ ٲٹھ زنٛگہٕ تہٕ اِنسانَس چھِ زٕ نَرِ۔ یعنی کَمباینِنٛگ کیپیسِٹی۔ آکٹوپَس اگر اِنٹریکٹ ہیٚکہِ کٔرِتھ، یہِ ہیٚکہِ بیک وقت ٲٹھَن چیٖزَن تھپھ کٔرِتھ۔ ٲٹھَن چیٖزَن سۭتۍ ہیٚکہِ أمِس واٹھ گٔژھِتھ ٲٹھو نَریو سۭتۍ، ٲٹھو یِم زَن أمِس لیگٕس چھِ۔ تہٕ اِنسان یُس زَن چھُ، یہِ ہیٚکہِ بیک وقت اَکھ اِنسان ہیٚکہِ بیٚیہِ دۄن چیٖزَن تھپھ کٔرِتھ زیادٕ سے زیادٕ دۄیو اَتھو سۭتۍ۔ تہٕ یِتھ کٔنۍ چھِ اِنسان سٕنٛز کَمباینِنٛگ کیپیسِٹی یۄس زَن چھِ، سۄ چھِ زٕ۔ آکسیجن سٕنٛز، یہِ ہسا یہِ آکٹوپَس سٕنٛز یۄس زَن کَمباینِنٛگ کیپیسِٹی چھِ، سۄ چھِ گوٚبُر میون تیٚلہِ ٲٹھ۔ سمجھ چھا اوٚتام یِوان؟ چوٗنٛکہِ اِنسان سٕنٛز زنٛگہٕ نِمو نہٕ أسۍ مُجرا کینٛہہ، أسۍ نِمو نَرِ مُجرا۔ اگر أسۍ دَپو، اَکھ اِنسان ہسا کَرِ کٲم، اَتھ یۄس زَن یہِ کَمباینِنٛگ کیپیسِٹی چھِ، اَتھ چھِ أسۍ کیمِسٹری ہِنٛز لینٛگویج منٛز وَنان ویلنسی۔ ویلنسی گوٚو کیٛاہ؟ ویلنسی گٔے combining capacity of an element. یہِ کَتِنَس چھِ اَسہِ تَران فِکرِ؟ یہِ چھِ آسان برابر number of unpaired electrons یا number of non bonding electrons۔ اگر تۄہہِ گوٚبُر میون یاد آسہِ، مےٚ چھِ تُہۍ سَمجھٲومٕتۍ یہِ ایٹم، اَیان، کیٹایَن۔ تَمہِ ساتہٕ ووٚن تۄہہِ مےٚ کہِ ییٖتیٛاہ زَن یِم زَن أکِس ایلِمٮ۪نٛٹَس منٛز، ایلِمٮ۪نٛٹ کِس ایٹمَس منٛز ییٖتیٛاہ زَن اَنپیٲرڈ اِلیکٹرانٕز آسن، ییٖتیٛاہ سُہ بٲگرٲوِتھ ہیٚکہِ بیٚیِس، یہِ ہسا یہِ ایٹمَس سۭتۍ رِیَکشَن کَرنہٕ وِزِ، یا بیٚیِس ہیٚکہِ دِتھ، یا بیٚیہِ سٕنٛدۍ ہیٚکہِ پانَس منٛز رٔٹِتھ، تَتھ چھِ أسۍ وَنان ویلنسی۔ یہِ چھِ آسان 1 تہِ، 2 تہِ، 3 تہِ تہٕ 4 تہِ۔ تَمہِ ساتہٕ یا پازِٹِو، یا چھِ آسان یہِ -1، -2، -3۔ سَمجھ آو؟ 4 چھِ ایٚکسیپشنل کیسَن منٛز آسان۔ اچھا گوٚبُر میون، اگر أسۍ ییٚتنَس دِمو نظر، یہِ أکِس آکٹوپَسَس رَٹہِ اَکھ اِنسان، نارمٔلی ہیٚکٮ۪س نہٕ رٔٹِتھ کینٛہہ، تِکیٛازِ سُہ مَرِ یُس تٔمِس تھپھ کَرِ۔ أکِس آکٹوپَسَس اگر ٲٹھ نَرِ چھِ، ٲٹھ چھِ أمِس یہِ ہسا یہِ کَمباینِنٛگ کیپیسِٹی، أکِس اِنسانَس چھِ زٕ کَمباینِنٛگ کیپیسِٹی، گوٚو أکِس آکٹوپَسَس سۭتۍ اِنٹریکٹ کَرنہٕ خٲطرٕ، أمۍ سٕنٛز ٲٹھوَے نَرِ بنٛد کَرنہٕ خٲطرٕ چھِ اَسہِ ژورَن اِنسانَن ہٕنٛز ضوٚرَتھ۔ سمجھ آوا گوٚبُر میون؟ أکِس اِنسانَس، أکِس آکٹوپَسَس چھِ اَسہِ بنٛد کَرنہٕ خٲطرٕ ژورَن اِنسانَن ہٕنٛز ضوٚرَتھ۔ اگر أسۍ وۄنۍ یہِ تھوڑا، مطلب سمجھنہٕ خٲطرٕ، آکٹوپَس بدلہٕ لیکھو أسۍ O oxygen, H لیکھو ہایڈروجن اِنسان سٕنٛدِ بدلہٕ۔ ٹھیٖک چھا سا گوٚبُر میون؟ تہٕ أسۍ کَرو رِپرٛزَنٛٹ، H کٔژ سا چھِ اَسہِ یَتھ منٛز؟ H چھِ اَسہِ یَتھ منٛز ژور۔ H چھِ اَسہِ ژور، O چھُ اَکھ۔ تہٕ ییٚمہِ ساتہٕ أسۍ زَن یَتھ منٛز وٕچھو، یُس زَن آکسیجن ایٹم چھُ، اگر تۄہہِ یاد آسہِ، ایٹامِک نمبر چھُ آکسیجنَس 8۔ تہٕ ویلنسی چھےٚ زٕ، یعنی اَتھ چھِ زٕ اَن پیٲرڈ الیکٹران۔ اگر أسۍ یہِ ہسا یہِ زٕ الیکٹران چھِ اَسہِ، سوری، اَتھ چھِ زٕ الیکٹران پَرٕ یہِ ہسا یہِ پَنُن آکٹیٹ کمپلیٖٹ کرنہٕ خٲطرٕ، اس لیے ہیٚکہِ یہِ زٕ الیکٹران بیٚیہِ پانَس سۭتۍ پننِس ایٹمس منٛز رٔٹِتھ، تہٕ اس لیے چھِ اَتھ زٕ ویلنسی۔ یِتھ کٔنۍ یُس زَن یہِ آکٹوپسٕچ تہٕ اِنسان سٕنٛز ایگزامپل چھِ، یِتھ کٔنۍ اگر أسۍ یہِ فارمولا یَتھ بَناوو، ییٚتہِ بَنہِ H کٔژ سا چھِ؟ ژور، O چھُ اکھ۔ یِتھ کٔنۍ بَنیو اکھ مالیکیوٗل اکھ یہِ، سُہ مالیکیوٗل یَتھ منٛز اکھ O چھُ، ژور چھِ H۔ ییٚمہِ ساتہٕ أسۍ یہِ لیکھو، أسۍ چھِ ہمیشہِ لیکھان ییٚمہِ ایلیمنٹٕچ سِمبل یۄس زَن لیکھان چھِ أسۍ، سۄ چھِ أسۍ لیکھان کیپٹل۔ اَتھ تَلہٕ کَنۍ چھِ أسۍ لیکھان number of atoms of that element in the molecule، سُہ چھِ أسۍ لیکھان نمبٲرٕس، سُہ چھِ أسۍ لیکھان تَلہٕ کَنٮ۪تھ۔ سمجھ آو؟ اَمی موٗجوٗب لیوٚکھ اَسہِ H4 تہٕ O لیوٚکھ اَکَے، اَکھ چھُنہٕ لیکھُن آسان ضروٗری کینٛہہ۔ یِتھ کٔنۍ اگر أسۍ وۄنۍ رِیَل یہِ ہسا یہِ مالیکیوٗلَن ہٕنٛز کَتھ کَرو، یُس زَن تۄہہِ وُنۍ وٕچھِو سِکریٖنَس پٮ۪ٹھ کھوٚت، آکسیجنَس چھُ ایٹامِک نمبر 8 تہٕ ہایڈروجنَس چھُ اَکھ۔ اگر أسۍ نظر دِمو، اَکھ واٹر مالیکیوٗل چھُ، واٹر مالیکیوٗلَس چھِ فارمولا H2O، یعنی آکسیجنَس چھِ کمباینِنگ کیپیسٹی زٕ، أمِس چھِ زٕ اَتھٕ۔ اگر أسۍ پننِس پانَس سۭتۍ اینَلاگ کَرہون، یہِ اِنسانَس سۭتۍ کَرہون اینَلاگ، آکسیجنَس چھِ ییٚلہِ زٕ اَتھٕ، ہایڈروجنَس چھُ اَکھ اَکھ اَتھٕ۔ آکسیجن رَٹہِ أکِس اَتھَس سۭتۍ، کَرِ یہِ دٔسۍ پوٗسۍ أکِس ہایڈروجنَس سۭتۍ، بیٚیہِ اَتھٕ سۭتۍ کَرِ یہِ دٔسۍ پوٗسۍ بیٚیِس ہایڈروجنَس سۭتۍ۔ مِثال چھِ، ہایڈروجنَس چھُ اَکھ الیکٹران ٹوٹل پننہِ ویلنس شیلہِ منٛز، بیٚیِس ہایڈروجنَس چھُ اَکھ۔ آکسیجنَس یۄس زَن لاسٹ شیل چھِ، تَتھ منٛز چھِ تٔمِس زٕ الیکٹران پَرٕ۔ یہِ ہایڈروجن چھُ بٲگراوان الیکٹران آکسیجنَس سۭتۍ اَکھ، تہٕ بیٛاکھ ہایڈروجن چھُ بٲگراوان أمِس سۭتۍ بیٛاکھ۔ یِتھ کٔنۍ چھُ یِم ہایڈروجنُک الیکٹران یُس زَن چھُ، یہِ چھُ گژھان آکسیجنَس کُن، تہٕ ییٚمہِ ہایڈروجنُک الیکٹران تہِ چھُ گژھان گوٚبُر میون آکسیجنَس کُن۔ یِتھ کٔنۍ چھِ زٕ ہایڈروجن اَتھٕ واس کران أکِس آکسیجنَس سۭتۍ۔ چوٗنٛکہِ اگر أسۍ اَتھ نظرِ دِمو، یَتھ منٛز چھِ H زٕ، أسۍ چھِ لیکھان H ہمیشہِ کیپٹل، تَلہٕ کَنۍ چھِ أسۍ لیکھان 2، اَمیُک مطلب گوٚو یِم چھِ زٕ ہایڈروجن۔ بیٚیہِ چھِ أسۍ لیکھان اَکھ آکسیجن، سُہ تہِ چھِ أسۍ لیکھان کیپٹل۔ تہٕ یِتھ کٔنۍ چھِ کیمِکل فارمولا یِوان وجوٗدس منٛز اَتھ، H2O۔ H2O is the chemical formula for compound water, which is formed by the combination of element oxygen and element hydrogen. سمجھ آوا گوٚبُر میون؟ Element hydrogen donates two hydrogens and oxygen donates one oxygen، تہٕ تَمہِ خٲطرٕ چھِ أسۍ لیکھان H2O۔ اَمیُک لیکھنُک چھُ بیٛاکھ طریٖقہٕ، چوٗنٛکہِ یۄس زَن أسۍ ویلنسی وۄنۍ، مےٚ دوٚپ ہایڈروجنَس چھُ اَکوے اَن پیٲرڈ الیکٹران، اس لیے چھِ اَتھ ویلنسی اَکھ۔ آکسیجنَس چھِ پَرٕ آکٹیٹ کمپلیٖٹ کر، آکٹیٹ چھُ تۄہہِ مےٚ کلاسَس منٛز گوٚبُر میون ووٚنمُت، بہٕ سمجھاو یہِ بیٚیہِ تہِ۔ کمپلیٖٹ کرنہٕ خٲطرٕ چھُ أمِس پَرٕ زٕ الیکٹران، زٕ الیکٹران چھِ أمِس پَرٕ پننِس ویلنس شیلس منٛز، یعنی لاسٹ شیلس منٛز، اس لیے ہیٚکہِ یہِ زٕ بیٚیہِ الیکٹران ایکامڈیٹ کٔرِتھ، تہٕ اَمہِ موٗجوٗب چھِ أمِس ویلنسی 2۔ ییٚمہِ ساتہٕ أسۍ یَتھ، یہِ ہسا یہِ، تۄہہِ برونٛہہ کُن مزیٖد ییٚمہِ ساتہٕ أسۍ ڈِسکشن کرو، تَمہِ ساتہٕ وَنو أسۍ، مطلب، ویلنسی منٛز کیٛازِ چھِ أسۍ لیکھان پٕلس تہٕ ماینس۔ سمجھ آوا گوٚبُر میون؟ چوٗنٛکہِ اگر أسۍ یَتھ مالیکیوٗلَس نظر دِمو، تیٚلہِ چھِ آکسیجنَس ویلنسی 2۔ گوٚو Oس لیکھو أسۍ تَلہٕ کَنۍ پَنٕنۍ ویلنسی، Hس لیکھو أسۍ تَلہٕ کَنۍ پَنٕنۍ ویلنسی۔ بہٕ چھُس تۄہہِ پَرناوان وٕنکیٚس کیمِکل فارمولا کِتھ کٔنۍ چھِ لیکھان۔ وۄنۍ کَرو أسۍ یہِ ویلنسی کرٛاس اوور، یعنی Hُک 1 دِمو Oس تہٕ Oُک 2 دِمو Hس۔ یِتھ کٔنۍ یی ہیوٚے فارمولا بیٚیہِ وجوٗدَس منٛز، H2O بَنیو واٹر۔ گوٚو یِتھ کٔنۍ ہیٚچ اَسہِ واٹرٕچ کیمِکل فارمولا لیکھِتھ۔ اگر أسۍ نارملی گِلاسَس منٛز آب آسہِ، تَتھ منٛز لیکھو أسۍ واٹر نیٚبرٕ کَنۍ۔ واٹر چھُ عام اِنسان سٕنٛدِ خٲطرٕ آب، مگر اَتھ منٛز تَرِ نہٕ اَسہِ فِکرِ کینٛہہ کہِ اَتھ منٛز کُس کُس ایلیمنٹ چھُ کَتھ ریشوَس منٛز۔ H2O لیکھنہٕ سۭتۍ چھُ اَسہِ سیوٚد تَران فِکرِ، اَمہِ کِس أکِس مالیکیوٗلَس منٛز چھُ اَکھ آکسیجن تہٕ زٕ ہایڈروجن۔ یِتھَے کٔنۍ اگر أسۍ بیٛاکھ اَکھ ایگزامپل نِمو ہایڈروجن پَتہٕ نایٹروجنٕچ، چوٗنٛکہِ نایٹروجنَس گوٚبُر میون یۄس زَن ویلنسی چھِ، سۄ چھِ ترٛےٚ۔ گوٚو اَتھ چھِ ترٛےٚ نَرِ یا ترٛےٚ اَتھٕ۔ یہِ ہیٚکہِ بیٚیہِ ترٛٮ۪ن ایٹمَن سۭتۍ اَتھٕ واس کٔرِتھ۔ أسۍ نِمو بیٚیہِ ایگزامپل، نایٹروجنَس نِمو أسۍ، تَنہٕ ٲس نِمٕژ اَسہِ ہایڈروجنٕچ تہٕ آکسیجنٕچ، وٕنکیٚس نِمو أسۍ ہایڈروجنٕچ تہٕ نایٹروجنٕچ۔ یِتھ کٔنۍ آیہِ یَتھ مالیکیوٗلَس منٛز، اگر تُہۍ وٕچھان چھِو، لیٚدرِ رنٛگٕکۍ چھِ ترٛےٚ ہایڈروجن ایٹمز تہٕ بِلیوٗ کلر یُس زَن چھُ، یہِ چھُ اَکھ نایٹروجن ایٹم۔ گوٚو أسۍ لیکھو اَتنَس اَمِچ فارمولا سیوٚد، N چھُ 1، H چھُ 3، بَنے NH3۔ اگر أسۍ ہُمہِ طریٖقہٕ اَمِچ فارمولا ایکسپریس کرو، تیٚلہِ لیکھو أسۍ، چوٗنٛکہِ نایٹروجنن چھُ ترٛٮ۪ن ہایڈروجنن سۭتۍ تھپھ کٔرمٕژ، أمِس چھِ ترٛےٚ اَتھٕ، سُہ گوٚو أمِس چھِ ویلنسی ترٛےٚ۔ یہِ تَرِ تۄہہِ گوٚبُر میون فِکرِ، ییٚلہِ تۄہہِ ایٹامِک نمبر تہٕ یہِ ہسا یہِ سٹرکچر تۄہہِ دوٚیمِس لیسنَس منٛز اِنشاء اللہ تۄہہِ بہٕ پَرناو، یہِ ہسا یہِ ڈِسٹربیوٗشن آف الیکٹرانز، تَتہِ نَس تۄہہِ فِکرِ ویلنسی کِتھ کٔنۍ چھِ آسان۔ فی الحال تھٲیِو تُہۍ یہِ یاد کرنٕچ چھَنہٕ زیادٕ ضوٚرَتھ کینٛہہ، یہِ یی پانَے تۄہہِ اِنشاء اللہ سَمٕجھ۔ گوٚو، ییٚلہِ أسۍ 3 دِمو ایچَس کُنَتھ تہٕ 1 دِمو اینَس کُنَتھ، اَتہِ بَنہِ سیوٚد N1H3، گوٚو یہِ بَنہِ NH3 ammonia. تہٕ یِتھ کٔنۍ آو اَسہِ سَمٕجھ یہِ حظ یہِ کیٚمِکل فارمولا سِمپلی لیکھان کِتھ کٔنۍ چھِ۔ گوٚبُر میون، اگر تُہۍ پننہِ کِتابہِ ہٕنٛدِس پیج نمبر 142 فوٹوگراف چھُ یہِ، 142 پٮ۪ٹھ چھُ some common simple and polyatomic ions۔ یَتھ منٛز اگر تُہۍ گوٚبُر میون نظر دِیِو، گۄڈٕنِکِس منٛز چھِ أسۍ وٕچھان، اَتھ منٛز چھِ میٹلِک اَیانٕز۔ یاد کٔرِو، تُہۍ چھِو مےٚ کلاسَس منٛز پَرنٲومٕتۍ ایٹم کیٛاہ گوٚو۔ ایٹم چھُ آسان الیکٹرکلی نیوٗٹرل۔ اگر اکھ ایٹم اکھ الیکٹران لوٗز کرِ، تٔمِس ژَلہِ اکھ نیگیٹِو چارٕج نیٖرِتھ، أمِس ایٹمس پٮ۪ٹھ کھسہِ پانس پازِٹِو چارٕج۔ تَتھ صوٗرتس منٛز چھِ أسۍ تَتھ وَنان، یہِ گوٚو اَیان۔ ییٚلہِ تَتھ پازِٹِو چارٕج کھسہِ، یہِ گوٚو کیٹایِن۔ سُہ الیکٹران ییٚلہِ پَتہٕ بیٛاکھ ایٹم پانس منٛز رَٹہِ، تٔمِس ایٹمس ہُرِ اکھ نیگیٹِو چارٕج، تَتھ چھِ أسۍ وَنان، یہِ گوٚو ایناین۔ تہٕ سُہ تہِ چھُ اَیانٕے آسان۔ اَیان گوٚو چارجڈ ایٹم۔ اگر پازِٹِو چارٕج آسٮ۪س، تیٚلہِ گوٚو کیٹایِن، اگر نیگیٹِو چارٕج آسٮ۪س، تیٚلہِ گٔے ایناین۔ تہٕ مانو ایٹامِک اَیانٕز گٔے تِم، یِمن منٛز یِم أکسٕے ایلیمنٹس، أکسٕے یَتھ آسن بَنیمٕتۍ، یِمن منٛز اَکوے ایٹم آسہِ۔ تہٕ یِتھَے کٲٹھۍ چھِ پالی ایٹامِک اَیانٕز۔ اگر تُہۍ ترٛیٚیِم یۄس زَن لاین، یَتھ منٛز ییٚتہِ وٕنکیٚس کٔرزر نَژان چھُ، یَتھ منٛز زَن امونیم اَیان چھُ، ہایڈروکسایڈ اَیان چھُ، نایٹریٹ اَیان چھُ، کاربونیٹ اَیان چھُ، بایکاربونیٹ اَیان چھُ، یا ہایڈروجن کاربونیٹ اَیان یَتھ زَن أسۍ وَنان چھِ۔ تہٕ گوٚبُر میون، یِم زَن أسۍ یِم وٕچھان چھِ گۄڈٕنِکِس منٛز، یہِ ہسا یِم پازِٹِو اَیانٕز چھِ، یوٗجولی ووٚن تۄہہِ مےٚ گوٚبُر میون، میٹلز چھِ بَناوان یہِ ہسا یہِ یِم کیٹاینز، تہٕ یِم زَن نان میٹلز آسان چھِ، تِم چھِ بَناوان یہِ حظ یہِ کیٛاہ چھِ اَتھ وَنان، ایناینز۔ سمجھ آوا گوٚبُر میون؟ تہٕ ییٚمہِ ساتہٕ یِم یہِ ہسا یہِ کمباین گژھان چھِ، ییٚمہِ ساتہٕ یِم کمباین گژھان چھِ، ییٚمہِ ساتہٕ یِم کمپاوُنٛڈ بناوان چھِ، فار ایٚگزامپٕل، یَپٲرۍ چھُ سوڈیم، یِمن چھُ کلوریٖن، سوڈیم کلورایڈ بنہِ، پوٹیشیم کلورایڈ بنہِ، یا اِوٕن سِلور کلورایڈ بنہِ، یا کیلشیم کلورایڈ بنہِ، تہٕ تَمہِ ساتہٕ کِتھ کٔنۍ، کَتھ ریشوَس منٛز چھِ تِم بنان؟ تہٕ تَمہِ ساتٕچ ویلنسی سمجھنہٕ خٲطرٕ اَسہِ ترِ سیوٚد فِکرِ کہِ یہِ ہسا یہِ یِہٕنٛز ایٚگزامپٕلو تر تہِ اَسہِ گوٚبُر میون فِکرِ۔ فار ایٚگزامپٕل، اگر أسۍ گۄڈٕنِچ ایٚگزامپٕل نِمو ہایڈروجنٕچ تہٕ کلوریٖنٕچ، چوٗنٛکہِ یِم چھِ دۄشوَے نان میٹل۔ ہایڈروجن چھُ گیس تہٕ کلوریٖن چھُ، یہِ ہسا یہِ کلوریٖن تہِ چھُ گیس۔ تہٕ چوٗنٛکہِ تۄہہِ ووٚن مےٚ، ییٚمہِ ساتہٕ یِمن أسۍ، اگر أسۍ کلوریٖن نِمو گیس، مگر ییٚمہِ ساتہٕ کلوریٖنس نیگیٹِو چارٕج آسہِ، ییٚمہِ ساتہٕ سُہ ایناین آسہِ بنیومُت، تَمہِ ساتہٕ چھِ أسۍ تَتھ وَنان کلورایڈ۔ ییٚمہِ ساتہٕ أسۍ یہِ بَناوو، ہایڈروجن تہٕ کلوریٖن ییٚلہِ أسۍ رَلاوو، ہایڈروجنس چھِ ویلنسی 1، کلوریٖنس تہِ چھِ ویلنسی 1۔ ہایڈروجنس چھِ پازِٹِو ویلنسی، کلوریٖنس چھِ نیگیٹِو ویلنسی۔ ہایڈروجنُک الیکٹران چھُ گژھان کلوریٖنس کُن، کلوریٖن چھُ تَتھ کران ایٚکسیپٹ، گوٚو اَتہِ چھُ یِوان وجوٗدس منٛز HCl، hydrogen chloride. یِتھَے کٲٹھۍ چھُ بیٛاکھ Mg، magnesium تہٕ کلوریٖن۔ میگنیشیمس چھِ ویلنسی 2، اَتھ چھِ زٕ نَرِ، اَمِچ کمباینِنٛگ کیپیسٹی یۄس زَن چھِ، سۄ چھِ 2۔ گوٚبُر میون، سمجھ چھا یِوان؟ تہٕ میگنیشیم تہٕ کلوریٖن، ییٚلہِ أسۍ میگنیشیمس لیکھو تَلہٕ کَنۍ پَنٕنۍ 2 تہٕ کلوریٖنس لیکھو پَنٕنۍ 1، Mg یِچ گژھِ Cl کُن تہٕ Cl چ تَرِ Mg یَس کُن۔ یِتھ کٔنۍ یِیہِ وجوٗدس منٛز اکھ مالیکیوٗل اکھ، یَتھ زَن فارمولا آسہِ MgCl2، magnesium chloride. یِتھَے کٲٹھۍ چھِ بیٛاکھ اکھ کاربنٕچ۔ کاربنس چھِ چوٗنٛکہِ گوٚبُر میون ویلنسی 4، تہٕ کاربن ییٚلہِ کلوریٖنس سۭتۍ رلہِ، چوٗنٛکہِ أمِس چھِ 4 ویلنسی، کلوریٖنس چھِ 1، گوٚو أکِس کاربنس سۭتۍ رلن ژور کلوریٖن، تَمہِ ساتہٕ بنہِ سُہ کاربن ٹیٹرا کلورایڈ۔ یِتھ کٲٹھۍ أسۍ چھِ وَنان، مانو گوٚو اکھ، ڈایا گٔے زٕ، ٹرٛیا گٔے ترٛےٚ، ٹیٹرا گٔے ژور۔ اَتھ چھِ أسۍ وَنان کاربن ٹیٹرا کلورایڈ۔ ژور کلوریٖن تہٕ اکھ کاربن۔ یا بیٛاکھ ایٚگزامپٕل، یُس زَن أسۍ گرس منٛز گوبر گیس چھِ استعمال کران، تَتہِ چھُ بنان میٖتھین گیس، تَتہِ تہِ چھُ بنان CH4۔ أکِس کاربنس چھِ ژور ویلنسی تہٕ سُہ چھُ ژورن ہایڈروجنن سۭتۍ رلان۔ یِتھ کٔنۍ چھُ بناوان کاربن بیٛاکھ مالیکیوٗل، یَتھ أسۍ وَنان چھِ CH4 methane. ییٚتنَس لیکھو أسۍ کاربنس تَلہٕ کَنۍ پنٕنۍ ویلنسی 4 تہٕ کلوریٖنس لیکھو پنٕنۍ ویلنسی 1۔ کلوریٖنُک 1 تارو کاربنس کُن، کرو کرٛاس اوور، تہٕ کاربنُک 4 لیکھو کلوریٖنس کُن۔ یِتھ کٔنۍ بنہِ یہِ CCl4، carbon tetra chloride molecule. سمجھ آوا گوٚبُر میون؟ یِتھَے کٔنۍ اگر أسۍ لیکھو CH4، C 4، H چھِ تَلہٕ کَنۍ 1، H چ 1 تَرِ C یَس کُن تہٕ C یُک 4 تَرِ H یَس کُن، سُہ بَنہِ CH4 methane. سمجھ آوا؟ اچھا، اَمہِ پَتہٕ چھُ بیٛاکھ اَکھ مالیکیوٗل گوٚبُر میون، ایلمونیم اوکسایڈ، Al تہٕ O۔ بہٕ چھُس بیٚیہِ تۄہہِ وَنان، یہِ چھُ 142 پیج نمبر تُہٕنٛزِ کِتابہِ ہُنٛد۔ ایلمونیمَس چھِ ویلنسی 3، آکسیجنس چھِ ویلنسی 2۔ یِتھ کٔنۍ یی اکھ مالیکیوٗل اکھ وجوٗدس منٛز، یتھ زن ونو أسۍ ایلومینیم اوکسایڈ، Al2O3۔ اتھ مالیکیوٗلس منٛز چھِ زٕ ایٹم ایلومینیمٕکۍ تہٕ ترٛےٚ ایٹم آکسیجنٕکۍ رلیمٕتۍ، تہٕ according to law of constant proportions۔ سمجھ آوا؟ أکِس فِکسڈ پرپورشنس منٛز چھُ بنان یہِ ایلومینیم اوکسایڈ۔ یِتھَے کٔنۍ اگر أسۍ کیلشیمٕچ کتھ کرو، کیلشیم بنایہِ اوکسایڈ آکسیجنس سۭتۍ، تہٕ یُس تہِ کانٛہہ ایلیمنٹ آکسیجنس سۭتۍ رلہِ، سُہ چھُ کمپاوُنٛڈ بناوان، تِمن چھِ أسۍ ونان اوکسایڈس۔ یہِ گژھِ تھاوُن یاد۔ کیلشیمس چھِ ویلنسی 2، آکسیجنس چھِ ویلنسی 2۔ یِتھ کٔنۍ بنہِ اکھ مالیکیوٗل اکھ، یتھ زن أسۍ ونان چھِ Ca2O2، calcium oxide. چوٗنٛکہِ Ca یَس تہِ چھِ ویلنسی 2، آکسیجنس تہِ چھِ ویلنسی 2، یہِ 2 تہٕ 2 کرو أسۍ کینسل۔ ییٚتنَس ہٮ۪کو أسۍ یہِ کینسل کٔرِتھ۔ یہِ سمجھاوٕ بہٕ اِنشاء اللہ کلاس روٗمَس منٛز، وارٕ کارٕ کلاس گژھن شروٗع، تَتہِ نَس سمجھاوٕ بہٕ یہِ اَصٕل پٲٹھۍ۔ Ca یُک 2 تہِ گژھِ کینسل، آکسیجنُک 2 تہِ گژھِ کینسل۔ گوٚو یہِ زَن یہِ مالیکیوٗل أسۍ فارمولا أسۍ لیکھو، یہِ چھُ بَنان in the ratio of 1:1 according to law of constant proportions، یہِ چھُ بَنان CaO۔ سمجھ آوا؟ وۄنۍ ہیٚکِو تُہۍ کُنہِ ساتہٕ وٕچھِتھ اکھ مالیکیوٗل اکھ، یُس زَن أسۍ سُہ مَستَس چھِنہ اکثر لُکھ سُہ کاژُر رنٛگ کران، تِم چھِ، یا زخم چھلنہٕ خٲطرٕ چھُ اکھ، یہِ ہسا یہِ، کیمِکل اکھ گژھان کم استعمال، یَتھ زَن وَنان چھِ أسۍ ہایڈروجن پٔروکسایڈ۔ اَتہِ نَس چھِ أسۍ لیکھان H2O2، مگر اَتہِ نَسٕچ کَتھ چھِ گوٚبُر میون بدل، چوٗنٛکہِ ہایڈروجنَس چھِ پَنٕنۍ اوریجنل ویلنسی 1۔ سمجھ آوا؟ تہٕ اَتہِ نَس چھُنہٕ، یہِ چھُنہٕ یَتھ سۭتۍ کویِنسایڈ کَرُن کینٛہہ، اَتہِ نَس چھُنہٕ کَنفیوٗز گژھنٕچ ضوٚرَتھ کینٛہہ۔ تہٕ اَتہِ نَس ووٚن تۄہہِ مےٚ گوٚبُر میون ہایڈروجن، ییٚمِچ یہِ ہسا یہِ ہایڈروجن پٔروکسایڈ، تَمیُک یوٗز تہِ، سُہ کَتھ چھُ اَسہِ لَگان۔ اَمہِ پَتہٕ چھُ گوٚبُر میون کینٛہہ، اگر تُہۍ یَتھ پیج نمبر 102 پٮ۪ٹھ وٕچھِو، کینٛہہ پالی ایٹامِک مالیکیوٗلٕز چھِ۔ پالی، یہِ ہسا یہِ ایٹامِک یِم زَن مالیکیوٗلٕز چھِ، تِہِنٛز سِمبلٕز چھِ اَتھ پٮ۪ٹھ دِتھ۔ فار ایٚگزامپٕل، اگر أسۍ وٕنۍ وٕچھو، یَتھ منٛز چھُ اَکھ، یہِ ہسا یہِ اَیان اَکھ، یہِ نایٹریٹ، NO3 negative. ییٚمہِ ساتہٕ یہِ رِیَکشَن کَرِ، ییٚمہِ ساتہٕ یہِ رَلہِ سوڈیَمَس سۭتۍ، وٕچھِو سا گوٚبُر میون، یِمَن پالی ایٹامِک مالیکیوٗلَن تہِ چھِ پَنٕنۍ ویلنسی آسان۔ NaNO3، Na یَس چھِ چوٗنٛکہِ ویلنسی 1، أسۍ لیکھو تَلہٕ کَنۍ 1۔ سَمجھ آوا گوٚبُر میون؟ سوڈیم، Na، تہٕ بہٕ وَنہٕ تۄہہِ یہِ کلاسَس منٛز یِمَن کیٛازِ چھِ أسۍ، اگر اَتھ کیٛازِ چھُنہٕ S۔ NO3 یَس چھِ ویلنسی 1۔ ییٚمہِ ساتہٕ یہِ رَلہِ، according to law of constant proportions in the ratio of 1:1، اَتہِ یی اَکھ مالیکیوٗل اَکھ وجوٗدَس منٛز، یَتھ أسۍ وَنان چھِ NaNO3، یعنی سوڈیم نایٹریٹ۔ سمجھ آوا گوٚبُر میون؟ تہٕ چوٗنٛکہِ یُس زَن یہِ ہسا یہِ NaNO3 چھُ، اَمِچ ویلنسی تہِ چھِ 1 تہٕ Na یِچ ویلنسی تہِ چھِ 1، اس لیے چھُنہٕ اَسہِ Na 1 NO3 1 لیکھنٕچ ضروٗرت کینٛہہ۔ سمجھ آوا گوٚبُر میون؟ تہٕ چوٗنٛکہِ یِمن پالی ایٹامِک مالیکیوٗلن ہٕنٛز ویلنسی یۄس زن چھِ، یِم چھِ آسان، یِم چھِنہٕ ایلیمنٹن ہٕنٛدۍ پٲٹھۍ آسان سنگل ایٹامِک مالیکیوٗلز کینٛہہ، یِم چھِکھ أسۍ ہمیشہِ برٛیکٹس منٛز تھاوان۔ اگر یِمن اَکہِ کھۄتہٕ زیادٕ ویلنسی آسہِ، تَمہِ ساتہٕ چھِ أسۍ یِمن پَنٕنۍ، یہِ ہسا یہِ، تَلہٕ کَنۍ لیکھان، گوٚبُر میون، یہِ ہسا یہِ پَنٕنۍ ویلنسی۔ سمجھ آوا؟ یعنی اگر ییٚمہِ اَندُک یُس زَن میٹیلِک اَیان چھُ، اگر اَمِچ ویلنسی ییٚمہِ سۭتۍ أسۍ کرٛاس اوٚوَر کَرو، if that is more than 1، یعنی یہِ تَرِ یَتھ منٛز تۄہہِ فِکرِ، دوٚیمِس منٛز، اگر أسۍ کیلشیم ہایڈرٛاکسایڈٕچ مِثال نِمو، Ca چھُ کیلشیم، بیٚیہِ چھُ OH ہایڈرٛاکسایڈ اَیان۔ کیلشیمَس چھُ گوٚبُر میون، ییٚتنَس تۄہہِ تہِ اَصٕل پٲٹھۍ یہِ فِکرِ یی، برٛیکٹَس کیٛازِ چھِ أسۍ لیکھان۔ کیلشیمَس چھِ ویلنسی 2، OH چھِ ویلنسی 1۔ ٹھیٖک چھا؟ ییٚلہِ أسۍ یہِ کرٛاس اوٚوَر کَرو، یہِ بَنہِ CaOH۔ ٹھیٖک چھا؟ یہِ OH2 یُس زَن چھُ، OH2 کیٛازِ؟ 2 تَرِ أمِس کیلشیمٕچ ویلنسی یُکنَتھ، ییٚمہِ ساتہٕ أسۍ کرٛاس اوٚوَر کَرو۔ وۄنۍ تھاوہون أسۍ یہِ OH برٛیکٹَس منٛز، CaOH تہٕ ہول ٹُوایِس، تَلہٕ کَنۍ چھِس 2 لیکھان أسۍ۔ یِتھ کٔنۍ بَنیو کیلشیم ہایڈرٛاکسایڈ۔ ہوٚتنَس لیوٚکھ نہٕ اَسہِ سوڈیم نایٹریٹَس کینٛہہ، کیٛازِ؟ تَتِنَس ٲس سوڈیمَس تہِ ویلنسی 1، نایٹریٹَس تہِ 1، 1 ٲس نہٕ لیکھنٕچ ضروٗرت کینٛہہ۔ سمجھ آوا؟ وۄنۍ وٕچھو أسۍ بیٛاکھ اَکھ example, sodium carbonate. Sodium carbonate, washing soda یَتھ أسۍ وَنان چھِ۔ تہٕ اگر أسۍ سوڈیم کاربونیٹٕچ ایٚگزامپٕل نِمو، سوڈیمَس چھِ ویلنسی 1، کاربونیٹَس چھِ ویلنسی 2۔ سمجھ آوا گوٚبرا؟ ییٚلہِ أسۍ یہِ لیکھو، یہِ لیکھو ییٚمِچ 2 تَرِ یور، CO3 تَرِ یور، Na2CO3۔ چوٗنٛکہِ Na چھُنہٕ اَسہِ برٛیکٹَس منٛز تھاونٕچ ضروٗرت کینٛہہ، تِکیٛازِ سُہ چھُ مانو ایٹامِک، مطلب سُہ چھُ اَکَے اَیان، یہِ ہسا یہِ ایٹم، تہٕ تَتھ چھَنہٕ اَسہِ یہِ ہسا یہِ برٛیکٹَس منٛز 2 تھاونٕچ ضروٗرت کینٛہہ۔ اَمہِ پَتہٕ چھُ بیٛاکھ اَکھ یہِ ہسا یہِ پالی ایٹامِک مالیکیوٗل اَکھ، یَتھ زَن وَنان چھِ أسۍ بائی کاربونیٹ اَیان، HCO3۔ اَتھ HCO3یَس چھِ یہِ ہسا یہِ، یۄس اَمِچ ویلنسی چھِ گوٚبُر میون، سۄ چھِ 1۔ ییٚمہِ ساتہٕ أسۍ یہِ کرٛاس اوٚوَر کَرو، یہِ بَنہِ NaHCO3، sodium bicarbonate, baking soda, یُس زَن أسۍ گَرِ چایہِ پھوٚل ترٛاوان چھِ۔ اگر تۄہہِ یاد آسہِ، پٔتمِس ویٖڈیوَس منٛز ہایو تۄہہِ مےٚ اَتھ پٮ۪ٹھ اَکھ ایٚکسپیرِمٮ۪نٛٹ اَکھ، ییٚلہِ اَسہِ کاربن ڈاے آکسایڈ گیس اَمہِ منٛز کَجاو، سُہ ترٛایو اَسہِ بلوٗنَس منٛز، کَریو اَسہِ سُہ جمع۔ سمجھ آوا؟ گوٚو یِتھ کٔنۍ بَنیو یہِ سوڈیم ہایڈروجن کاربونیٹ یا سوڈیم بایکاربونیٹ۔ سمجھ آوا گوٚبُر میون؟ تَمہِ پَتہٕ کیٛاہ سا چھُ؟ یِتھَے کٔنۍ امونیم سلفیٹ۔ امونیم سلفیٹ اگر تُہۍ نظر دِیِو، گۄڈٕنیُکُے پیج نمبر 142 پٮ۪ٹھ چھُ پالی ایٹامِک مالیکیوٗلو منٛز گۄڈٕنیُک مالیکیوٗل امونیم ایان، NH4 پٮ۪ٹھ کَنۍ چھُس پٕلس۔ پٕلس اکھ مطلب گوٚو اَتھ چھِ اکھ ویلنسی۔ SO4، یہِ یُس زَن چھُ، اَتھ چھِ أسۍ وَنان یہِ گوٚو سلفیٹ ایان تہٕ اَتھ چھِ ٹوٗ ویلنسی۔ سمجھ آوا؟ ییٚمہِ ساتہٕ أسۍ یہِ گوٚبُر میون کرٛاس اوٚوَر کَرہون، یہِ بَنہِ NH4 1 تہٕ بیٚیہِ NH، sorry, NH4 ہول 2 آسہِ، تِکیٛازِ ٹوٗ سلفیٹٕچ ویلنسی تَرِ یَپور، بیٚیہِ بَنہِ یہِ ہسا یہِ SO4، یہِ بَنہِ NH4 ہول 2 آسہِ۔ وٕنکیٚنَس سوڈیم نایٹریٹَس تہٕ سُہ امونیم سلفیٹَس مُقابلہٕ کٔرِتھ لیوٚکھ اَسہِ وٕنکیٚس ییٚمہِ اَندٕ یَتھ NH4 ہول 2 آسہِ۔ سمجھ آوا؟ بیٚیہِ ییٚمہِ ساتہٕ میٹلز تہٕ نان میٹلز گوٚبُر میون رِیَکشَن کران چھِ، مثلاً سوڈیم تہٕ کلوریٖن کرِ، أسۍ چھِ ہمیشہِ لیکھان گۄڈٕنٮ۪تھ، ییٚمہِ ساتہٕ أسۍ لیکھُن آسہِ، تیٚلہِ چھِ أسۍ لیکھان گۄڈٕنٮ۪تھ سوڈیم، یعنی میٹل چھِ أسۍ گۄڈٕ چھِ أسۍ لیکھان میٹلُک ناو، سوڈیم کلورایڈ۔ کلورایڈ سوڈیم چھِنہٕ لیکھان کینٛہہ، یا کلوریٖن سوڈیم چھِنہٕ أسۍ لیکھان گوٚبُر میون کینٛہہ۔ سمجھ آوا؟ NaCl۔ ہمیشہِ چھِ أسۍ گۄڈٕنٮ۪تھ لیکھان یہِ ہسا یہِ، یہِ چھُ نومن کلیچر۔ تہٕ یہِ ہسا یہِ، اَتھ صوٗرتَس منٛز چھِنہٕ أسۍ گۄڈٕنٮ۪تھ لیکھان نان میٹلُک ناو کینٛہہ، گۄڈٕنٮ۪تھ چھِ أسۍ لیکھان میٹلِک ایانُک ناو۔ سمجھ چھا سا گوٚبرا یِوان؟ یِتھَے کٲٹھۍ اگر أسۍ میگنیشیم تہٕ کلوریٖنٕچ ایٚگزامپٕل نِمو، أسۍ چھِ لیکھان MgCl2، یعنی magnesium chloride. Magnesium chloride, chloride magnesium چھِنہٕ أسۍ گوٚبُر میون اَتنَس لیکھان کینٛہہ۔ کلیئر؟ سو مےٚ چھُ اُمید کہِ تۄہہِ آسہِ گوٚبُر میون وُنِس تامَتھ یہِ سورُے سمجھ آمُت۔ یِتھَے کٲٹھۍ یِم تہِ، اگر تُہۍ یَتھ نظر دِیِو، یَتھ منٛز چھُ لیکھِتھ أکِس جایہِ iron second, copper second, copper one, یعنی یۄس زَن یہِ ویلنسی چھِ، یہِ ویلنسی ییٚمہِ ساتہٕ أسۍ ڈِسکس کَرو، اِنشاء اللہ سکوٗل گژھن یَلہٕ، سکوٗلَس منٛز تَر تۄہہِ بہٕ یہِ فِکرِ، یہِ ویلنسی اَڑٮ۪ن چھِ آسان اَکھ، اَڑٮ۪ن چھِ آسان تَمہِ کھۄتہٕ زیادٕ۔ گوٚبُر میون، مےٚ کٔرۍزیو فون تُہۍ، اگر نہٕ کُنہِ جایہِ۔